السلام علیکم دوستو، دوستو، تُہۍ وٕچھِو کرٛیٚہناواری سرینگر کیٛاہ حالت چھِ روٗزمٕژ، ییٚلہِ تَتہِ میٖٹر چھِکھ لٲگمٕتۍ، پاور میٖٹر ییٚلہِ تَتہِ لٲگمٕتۍ چھِکھ، تَتہِ کیٛاہ چھُ زنانو جلوٗس کوٚڑمُت۔ دوستو، تۄہہِ ہاوٕ بہٕ ییٚتٮ۪ن یہِ وایرل ویٖڈیو کلِپ، تُہۍ وٕچھِو یہِ ویٖڈیو کلِپ۔ چلو دوستو، ویٖڈیو ہوو مےٚ اَمہِ موٗجوٗب کہِ پَنٕنۍ پَنٕنۍ راے ؤنِو، ییٚتہِ گژھِ ہا میٖٹر یُن لاگنہٕ کِنہٕ نہ گژھِ یُن۔ دوستو، تُہٕنٛز کیٛاہ راے چھِ؟ باقٕے مِلو أسۍ نٔیِس ویٖڈیوَس منٛز، توٚتَس تام چھُ سارنٕے اللہ حافظ۔